قداور تہٕ بہرِ پایِکۍ شٲعر، صوٗفی شٲعر ابٕلۍ وٲنۍ صٲبنِس یادس منٛز تہٕ طرفاتو پٮ۪ٹھ چھِ لُکھ یِوان، وارٕ وارٕ سَمان۔ ابٕلۍ وٲنۍ صٲب چھِ سانٮ۪ن پرٛٲنۍ پرٛٲنۍ یِم زَن قدیٖم شٲعر چھِ، پرٛٲنۍ شٲعر چھِ، تِمن منٛز گٔنٛزراونہٕ یِوان۔ تہٕ یِہِنٛدۍ اشعار چھِ صوٗفیتٕکۍ اشعار، سٲلکن ہٕنٛدۍ اشعار، یِم دِلہٕ چھِ درٛامٕتۍ۔ یِم چھِنہٕ قلمی شٲعری کینٛہہ، یۄس زَن قلمہٕ سۭتۍ یی لیکھنہٕ، خٲلی قلمٕے یوت آسہِ تَتھ منٛز۔ اَتھ منٛز چھُ قلب تہِ شٲمِل، اَتھ منٛز چھُ أنٛدرِم حال تہِ شٲمِل، أنٛدرِم تجرُبہٕ تہِ شٲمِل۔ اَدٕ چھِ اَسہِ یِہُنٛد کلام وٕنکیٚس برونٛہہ کُن۔ ابٕلۍ وٲنۍ صٲب چھِ وَنان، بل کوٚرنم لۄکچارن تہِ لٔتِے، دِل نیوٗنم دِلدارن تہِ لٔتِے۔ لالہٕ گوٚمُت لالہٕ زارن تہِ لٔتِے، دِل نیوٗنم دِلدارن تہِ لٔتِے۔ اَمہِ علاوٕ تہِ چھِ یِہِنٛدۍ واریاہ تِم اشعار یِم زَن بَڑٕ معروٗف چھِ۔ ہا پانہٕ بہٕ کُس گوس؟ ہا پانہٕ میانیو کانٛہہ نا چھُم دوس، پنُن چھُم کوس، کس لدٕ راہ؟ دوستن ووٚننم چھُم ہما اوس، پنُن چھُم کوس، کس لدٕ راہ؟ یِتھے پٲٹھۍ بالیار کٔڑِتھ کل گوم، کس ونہٕ راتھ سانے۔ یِتھ پٲٹھۍ تۄہہِ بیٛاکھ سُہ نعت شریٖف گۄڈٕ بوٗزُو، سانہِ دیٖنہٕ کے تاجدارو، خوٗنہِ دِل ہاریو، سٹاپ، یہِ تہِ اوس چلان سُہ تَمی وِزِ آس بہٕ۔ سُہ چھُ یِہِنٛدِ بیاضِ منٛزٕ گۄڈٕنیُک کلام۔ یۄس یِہٕنٛز بیاض چھےٚ، گۄڈٕنیتھٕے چھُ اَتھ یِہوٚے کلام، یِہوٚے نعت شریٖف۔ تہٕ اَمہِ علاوٕ تہِ چھِ واریاہ کلام، یِم میٖٹھۍ تہٕ مٔدٕرۍ کلام چھِ، یِم مۄلٕلۍ کلام چھِ، تِم چھِو تُہۍ بوزان، تِم چھِ تۄہہِ کَنَن گژھان۔ وارٕ وارٕ، وارٕ وارٕ یِم زَن یِہُنٛد کلام چھُ، یہِ آو ترتیٖب دِنہٕ کِتٲبی صوٗرتَس منٛز۔ بیٚیہِ چھِ وۄنۍ اَکھ نٔو کِتاب تہِ درٛامٕژ۔ اَکھ گٔے آلریڈی ٲس اَکھ کِتاب، وۄنۍ چھِ بیٛاکھ کِتاب تہِ بارسَس آمٕژ، مارکَس آمٕژ۔ اِنشاءاللہ سۄ تہِ واتہِ تۄہہِ تام۔ تُہۍ ہیٚکِو سۄ پٔرِتھ تہِ، بوٗزِتھ تہِ، یِم زَن سٲنۍ گُلوکار چھِ، تِم تہِ کَرَن سۄ حٲصِل، پَتہٕ گٮ۪وَن سُہ کلام تہِ۔ ییٚتہِ چھِ مےٚ صرف اَکٲے کَتھ وَنٕنۍ ابٕلۍ وٲنۍ صٲبَس مُتعلِق، سُہ بوٗزِو تُہۍ گوشَن سۄ کَتھ۔ ابٕلۍ وٲنۍ صٲبَن چھِ شےٚ کلامہٕ مُختٔلِف عنوانَن تحت ؤنۍمٕتۍ۔ تِمَن منٛز چھُ عنوان تٔمۍ کوٚرمُت قٲیِد۔ یِتھ پٲٹھۍ أسۍ وَنو، لِٹریری آیہِ اَکھ نظمہ ہِش ؤنِو تُہۍ۔ یِتھ پٲٹھۍ تُہۍ بوزان چھِو کٲنٛسہِ ہٕنٛز نظم یا کٲنٛسہِ ہٕنٛز مثنوی، یِتھے پٲٹھۍ چھِ یِہِنٛدِس کلامَس منٛز شٮ۪ن عنوانَن تحت چھِ یہِ کَتھ آمٕژ کرنہٕ۔ اَکھ چھِ سٮ۪نٛد، سۄ چھِ تۄہہِ کَنَن گٔمٕژ، سٮ۪نٛد چھِ تۄہہِ بوٗزمٕژ واریاہ لَٹہِ۔ نمبر 2 چھِ پٔہلۍ کوٗر۔ نمبر 3 چھُ قصہ یوسف علیہ السلام۔ معراج نام چھُ کھسُن تہِ تہٕ وسُن تہِ دۄنوَے، یعنی یورُک سفر تہِ تہٕ تورُک سفر تہِ، دۄشوَے چھِ یِم وَنان ابٕلۍ وٲنۍ صٲب۔ بیٚیہِ چھِ بیٛاکھ اکھ نظمہِ ہن گژھان نظرِ، بڑٕ فکر انگیز، طوطہٕ چھُ تتھ ناو، سۄ تہِ چھےٚ گژھان نظرِ۔ بیٚیہِ چھُ یِمو ووٚنمُت اکہٕ نندُن تہِ۔ یِم چھِ ترٛےٚ، یِم چھِ شےٚ یِوان۔ کٔژ چھِ یِوان یِم؟ شےٚ کلام چھِ یِم، یِم عنوانن تحت چھِ۔ بہٕ اوسُس اوترٕ پٮ۪ٹھ سونٛچان، بہٕ کرٕ ہا یِمن شٮ۪نوٕنی کلامن پٮ۪ٹھ کتھ ریڈیوس پٮ۪ٹھ۔ کٕمن پٮ۪ٹھ؟ یِمن شٮ۪نوٕنی پٮ۪ٹھ۔ یِہُنٛد صوٗفی پس منظر وٕچھو، ٲخٕر ابٕلۍ وٲنۍ صٲب کیٛاہ چھُ یژھان ونُن۔ سٮ۪نٛد۔ سٮ۪نٛد چھا خٲلی سٮ۪نٛد وسان دٔریاوٕے یوت کِنہٕ اتھ منٛز چھُ بیٚیہِ کانٛہہ موضوٗع تہِ؟ طوطہٕ چھا خٲلی یِہوٚے طوطہٕ کِنہٕ چھُ بیٚیہِ کانٛہہ طوطہٕ؟ تۄہہِ چھا میٲنۍ کتھ یِوان سمجھ؟ کیٛازِ سٲنۍ صوٗفی شٲعر چھِ پردن منٛز کتھ کران، اس لیے یِمن منٛز تہِ آسہِ کانٛہہ پردن ہُنٛد کانٛہہ تجرُبہٕ، أنٛدرِم کانٛہہ تجرُبہٕ، سُہ گوٚژھ اَسہِ فِکرِ ترُن۔ اتھ مُتعلق کٔر مےٚ وٕنی، اَسہِ اوس دوست اکھ ییٚتٮ۪تھ، تہٕ تِمن سۭتۍ کٔر مےٚ کتھ، مےٚ ووٚن تِمن، دوٚپمکھ، ہے، یِم ہسا چھِ یِم یِم عنوان یِمو ؤنۍمٕتۍ۔ تیُتھ کانٛہہ نفرا گوٚژھ آسُن یُس یِمن مُتعلق کتھ کرِ۔ مےٚ ووٚن اوترٕ تہِ نعمہٕ صٲبنہِ تۄہہِ، مےٚ ووٚن تۄہہِ لِٹریری کِتابن منٛز چھُ آسان لِٹریچر لیکھِتھ، مگر تُہۍ چھِو اہلِ دِل، تۄہہِ چھےٚ پتہ زِ ابٕلۍ وٲنۍ صٲبُن اِشارٕ کوکُن چھُ۔ تۄہہِ چھُ باقین ہُنٛد کلام تہِ آسان کنن گوٚمُت، تُہۍ چھِو سُہ بوزان تہِ۔ تہٕ میٲنۍ چھےٚ یِہے کوٗشِش، بہٕ کرٕ ہا یِمن شٮ۪نوٕنی مُتعلق کتھ۔ کٕمن مُتعلق؟ اکھ سٮ۪نٛدِ مُتعلق، پٔہلۍ کوٗر، قصہ یوسف علیہ السلام، معراج نامہٕ، طوطہٕ تہٕ اکہٕ نندُن۔ یِمن مُتعلق کرو مُدلل کتھ۔ اتھ وٕچھو صوٗفی پس منظر کیٛاہ چھُ، ابٕلۍ وٲنۍ صٲبُن اِشارٕ کوکُن چھُ۔ مُمکِن چھُ مُکمل ہٮ۪کو نہٕ أسۍ ؤنِتھ کینٛہہ تِمو کیٛاہ چھُ ووٚنمُت، مگر اِشارتن منٛز ہٮ۪کو أسۍ یہِ اخذ کٔرِتھ زِ تِم کیٛاہ چھِ یژھان وَنُن۔ تہٕ مےٚ چھِ وۄمید زِ کانٛہہ تیُتھ تۄہہِ منٛز اہلِ دِل، سُہ کَرِ کانٹیکٹ۔ ییٚتہِ چھِ اَسہِ سٲنۍ اختر حسین صٲب تہِ، اختر صٲب تہِ چھِ، اگر یِمن سۭتۍ تہِ کَرِ کانٹیکٹ، پَتہٕ کَرِ یہِ کانٹیکٹ، بہٕ کَرٕ ہا یِمن۔ مےٚ گوٚو زبردست اشتیاق، کیٛازِ مےٚ پَرِ یِم شٮ۪نوَے نظمہٕ۔ بہٕ اوسُس دَپان کانٛہہ تیُتھ نفر گوٚژھ آسُن یُس یِمن مُتعلق کَتھ کَرِ، مُدلل کَتھ کَرِ، یہِ نہٕ کینٛہہ سُہ وَنہِ شعرٕے یوت، سُہ وَنہِ ادب تہٕ لِٹریچر، نہ، سُہ وَنہِ صوٗفی پس منظر کیٛاہ چھُ یِمن، اتھ کیٛاہ معنی چھُ ونان، مطلب کیٛاہ کیٛاہ صوٗفی نۄقطہٕ چھِ یِمن نظمن منٛز۔ یہِ چھِ میٲنۍ اپیل، اگر تُہۍ چھِو بوزان یہِ کلام، تۄہہِ چھُو بوٗزمُت یہِ کلام، تہٕ اختر صٲبَس سۭتۍ کٔرۍزیو کانٹیکٹ انشاءاللہ، اگر کانٛہہ تہِ سُہ نفر آسہِ یُس اَتھ مُتعلق کَتھ کَرِ۔ باقٕے کیٛاہ چھُ یِہِنٛدِس کلامَس وَنُن؟ بہٕ چھُس تۄہہِ مُبارک بٲدی دِوان زِ تۄہہِ آیوٕ یور تہٕ تُہۍ چھِو خراج تحسیٖنَس لایق، تِکیٛازِ صُبحَس اوس روٗد تہِ پٮ۪وان، مگر ٲخٕر تہِ گٔے یہِ کامیاب فنکشن سٹارٹ۔ انشاءاللہ یہِ روزِ کامیٲبی سان اَنٛد تہِ واتہِ۔ تۄہہِ تھٲینو صحت سلامت، بیٚیہِ تھٲیزیو اَسہِ دُعن منٛز شٲمِل۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔